ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سون موضوع چھُ خاص ناوٕتۍ تہٕ عام ناوٕتۍ، یُس زَن سوال نمبر 8 اَسہِ چھُ، یعنی ہیرتھ لیسن، یُس ہیرتھ سبق أسۍ پران چھِ، اَمیُک ٲٹھِم سوال۔ اَتھ تھٲیِو تُہۍ غورٕ سان توجہ۔ انشاءاللہ ییٚلہِ تُہۍ توجہ تھٲیِو، تہٕ مےٚ چھُ باسان، میانہِ وننٕچ چھَنہٕ تیٚلہِ ضروٗرتھٕے، تُہۍ کٔرِو پانے انشاءاللہ خۄداے تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ دھیان سان بوٗزِو۔ چیٖزن، سوال نمبر 8، صفحہٕ نمبر 71۔ چیٖزن، اِنسانن، جاناوارن، جاین ہٕنٛدۍ عام ناو چھِ عام ناوٕتۍ۔ یِمن جملن منٛز چھِ نفر، کوٗر، قلم، لڑکہٕ عام ناوٕتۍ۔ پرٛٮ۪تھ نفر چھُ دَوان، کوٗر چھِ قلم ژھانٛڈان۔ آز چھُنہٕ اکھ لڑکہٕ تہِ گِنٛدنہِ آمُت۔ اِنسانن، حیوانن، جاناوارن، جاین تہٕ چیٖزن ہٕنٛدۍ خاص ناو چھِ خاص ناوٕتۍ۔ بۄنمٮ۪ن جملن منٛز چھِ کٔشیٖر، ڈاکٹر اقبال، یوٗسمرگ خاص ناوٕتۍ۔ یعنی اَتھ چھُ بۄنہٕ کَنہِ جملہٕ دِتھ، کٔشیٖرِ ہُنٛد آب و ہوا چھُ خۄش یِوُن، ڈاکٹر اقبال چھُ مشہوٗر شٲعر، یوٗسمرگ چھُ خاص یعنی سٲل گاہ۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ اَسہِ اورَے وَنان، یِمو ناوتیو منٛز ژٲرِو خاص ناوٕتۍ تہٕ عام ناوٕتۍ۔ یعنی دِتھ چھُ اورٕ گاندھی جی، پونٛز، کِتاب، گُلمرگ، قلم، شیخ محمد عبداللہ، جاناوار، نوٚٹ۔ ٹاٹھیو جگرو، گۄڈٕنٮ۪تھ چھُس بہٕ یژھان تۄہہِ وَنُن کہِ خاص ناوُت کیٛاہ گوٚو تہٕ عام ناوُت کیٛاہ گوٚو۔ ٹاٹھیو جگرو، اردوٗوَس منٛز چھِ أسۍ وَنان اَتھ اسمِ معرفہ تہٕ اسمِ نکرہ۔ یعنی اردوٗوَس منٛز چھِ أسۍ وَنان، میٛانیو جگرو، اسمِ معرفہ گوٚو کیٛاہ؟ یا اسمِ نکرہ۔ یعنی اسمِ معرفہ گوٚو خاص اسم تہٕ اسمِ نکرہ گوٚو عام اسم۔ سمجھ آو تۄہہِ؟ اسم چھُو تۄہہِ پتہٕے۔ اسم گوٚو کُنہِ تہِ چیٖزُک، کُنہِ تہِ جایہِ ہُنٛد، کٲنٛسہِ تہِ شخصہٕ سُنٛد ناو آسہِ، تَتھ وَنان اسم۔ مگر اَتھ منٛز چھُ قٕسم خاص اسم تہٕ یعنی عام اسم۔ یِتھَے پٲٹھۍ چھِ أسۍ وَنان کٲشرِس منٛز یعنی خاص ناوُت تہٕ عام ناوُت۔ ناوُت چھِ وَنان أسۍ اسمَس۔ ٹاٹھیو جگرو، گۄڈٕنٮ۪تھ گژھِ تۄہہِ پتہ آسٕنۍ کہِ خاص ناوُت گوٚو کیٛاہ، عام ناوُت گوٚو کیٛاہ۔ تَوَے ووٚن مےٚ تۄہہِ، اردوٗ پٲٹھۍ چھِ أسۍ وَنان اَتھ خاص ناوتِس اسمِ معرفہ، عام ناوتِس چھِ وَنان اسمِ نکرہ۔ یعنی ییٚلہِ کُنہِ خاص جایہِ ہُنٛد، خاص شخصہٕ سُنٛد یا خاص چیٖزُک ناو ظٲہِر گژھِ، کیٛازِ یِمَن چھِ اسمٕے وَنان، جاے آسہِ ہا، شخص آسہِ ہا، یہِ چیٖز آسہِ ہا، یِمَن سارنٕے چھِ أسۍ وَنان اسم، یِمَن سارنٕے چھِ أسۍ وَنان کٲشِر پٲٹھۍ ناوٕتۍ، یِمَن سارنٕے چھِ وَنان ناوٕتۍ۔ گوٚو، ییٚلہِ وۄنۍ خاص آسہِ، تیٚلہِ چھِ أسۍ وَنان اَتھ خاص ناوُت۔ اگر یہِ عام آسہِ، عام شخصا آسہِ، عام چیٖزا آسہِ، عام جایا آسہِ، یعنی یُس نہٕ خاص آسہِ کینٛہہ، تَتھ چھِ أسۍ وَنان عام ناوُت۔ لہذا چھُس بہٕ یَژھان تۄہہِ، یعنی خاص ناوُت تہٕ عام ناوُت گۄڈٕنٮ۪تھ اَمِچ تعریٖف وَنٕنۍ، تاکہِ تۄہہِ یی سمجھ زِ عام ناوُت گوٚو کیٛاہ، خاص ناوُت گوٚو کیٛاہ۔ ٹاٹھیو جگرو، خاص ناوُت، خاص ناوُت گوٚو کٲنٛسہِ خاص نفرٕ سُنٛد، خاص جایہِ ہُنٛد یا خاص چیٖزُک ناو۔ یعنی یُس خاص ناوُت چھُ، خاص ناوُت، تۄہہِ ووٚن مےٚ گۄڈٕنٮ۪تھٕے، ناوُت چھُ وَنان أسۍ اردوٗ پٲٹھۍ، یعنی اسم۔ مگر اَتہِ آو، اسم گوٚو یعنی کانٛہہ تہِ چیٖز، جاے یا شخص۔ مگر ییٚلہِ وۄنۍ آسہِ خاص ناوُت، تَمیُک مطلب گوٚو تیٚلہِ چھُ اَتھ منٛز علاوٕ رَژھِ ہنا۔ گوٚو خاص، ییٚلہِ آسہِ خاص اسم، خاص ناوُت آسہِ، خاص ناوُت آسہِ یا خاص اسم آسہِ، تَتھ چھِ وَنان أسۍ، یعنی خاص ناوُت ووٚن مےٚ، تَتھ چھِ وَنان اردوٗ پٲٹھۍ اسمِ معرفہ۔ عام ناوُت گوٚو اسمِ، یعنی کیٛاہ چھِ وَنان اَتھ، عام۔ یا اسمِ نکرہ۔ یِتھَے پٲٹھۍ چھُ، وٕچھ اَمِچ تعریٖف، گوٚو خاص ناوُت گوٚو کٲنٛسہِ خاص نفرٕ سُنٛد، خاص جایہِ ہُنٛد یا خاص چیٖزُک ناو۔ مثال کے طور، اگر کانٛہہ خاص جاے آسہِ، خاص چیٖز آسہِ، خاص شخص آسہِ، اَتھ کیٛاہ سا چھِ أسۍ وَنان کیٛاہ؟ اَتھ چھِ وَنان أسۍ یہِ خاص ناوُت۔ گوٚو، تۄہہِ آسیو آمُت سَمٕجھ خاص ناوُت، یعنی خاص ناوُت گوٚو کٲنٛسہِ خاص نفرٕ سُنٛد، کٲنٛسہِ یا خاص جایہِ ہُنٛد یا اکھ خاص چیٖزُک ناو۔ مثالے جہلم، جہلم چھُ خاص دٔریاو، دہلی چھُ خاص جاے، گاندھی جی چھُ خاص شخص، یا کانٛہہ کانہِ شال، کٔشیٖرِ ہُنٛد شال اکھ چھُ یِوان ماننہٕ، کانہِ شال چھِ اَتھ وَنان۔ یا أسۍ وَنو کٔشیٖر، پَنٕنۍ کٔشیٖر، یہِ کٔشیٖر تہِ چھِ خاص جاے، یہِ چھُنہٕ عام جایا کِہیٖنۍ تہِ۔ گوٚو، یِمَن چیٖزَن، یعنی کانٛہہ خاص جاے آسہِ، کانٛہہ خاص چیٖز آسہِ، کانٛہہ خاص نفر آسہِ، اَتھ چھِ وَنان أسۍ خاص ناوُت۔ ٹاٹھیو جِگرو، یِتھَے پٲٹھۍ چھِ أسۍ وَنان، وۄنۍ چھِ اَسہِ وَنان عام ناوُت۔ یہِ پیوٚو مےٚ اَمہِ موٗجوٗب لیکھُن ضروٗری، أسۍ ہٮ۪کو ہُمہِ جایہِ ژٲرِتھ، مگر تَتَتھ گژھیو تۄہہِ سہل کہِ عام کیٛاہ گوٚو تہٕ خاص کیٛاہ گوٚو۔ عام ناوُت گوٚو تِمَن نفرَن، چیٖزَن تہٕ جایَن ہُنٛد ناو یِم عام ورتاوَس منٛز آسَن۔ یعنی تِم شخص، تِم جایہِ، تِم نفر، تِم چیٖز یِم عام ورتاوَس منٛز آسَن۔ مثالے، گام، گام، یہِ ہٮ۪کو أسۍ ؤنِتھ گام، کانٛہہ تہِ گام، لٔڑکہٕ، اَتہِ چھُنہٕ خاص لٔڑکہٕ کینٛہہ، دٔریاو، اَتہِ چھُنہٕ خاص دٔریاو کینٛہہ، قلم، وغٲرٕ۔ یا أسۍ وَنو اَمہِ علاوٕ تہِ ہٮ۪کو أسۍ ؤنِتھ، سمجھ آوا تۄہہِ یہِ کَتھ؟ یِتھَے پٲٹھۍ چھُ میٛانیو جِگرو اَسہِ اَتھ، یعنی تۄہہِ اوس سمجھ خاص ناوُت کیٛاہ گوٚو تہٕ عام ناوُت کیٛاہ گوٚو۔ اَمہِ پَتہٕ چھُ اَسہِ ٹاٹھیو جِگرو، یعنی سوال، یعنی یِمو ناوتو منٛز ژٲرِو خاص ناوٕتۍ تہٕ عام ناوٕتۍ۔ اورے چھِ اَسہِ دِتھ گاندھی جی، پونٛز، کِتاب، گُلمرگ، قلم، شیخ محمد عبداللہ، جاناوار، نوٚٹ، لٔڑکہٕ، پیالہٕ، چیٖنی پیالہٕ۔ ٹاٹھیو جِگرو، یعنی یِم چھِ اَسہِ دِتھ ییٖتۍ لفظ اورٕ۔ جایَن ہٕنٛدۍ ناو تہِ چھِ، چیٖزَن ہٕنٛدۍ ناو تہِ چھِ، یعنی شخصَن ہٕنٛدۍ ناو تہِ چھِ، مگر کینٛہہ شخص چھِ عام، کینٛہہ شخص چھِ خاص۔ یِمو منٛز چھِ اَسہِ وۄنۍ ژارٕنۍ کیٛاہ؟ یعنی عام ناوٕتۍ تہٕ خاص ناوٕتۍ۔ گۄڈٕنیتھٕے چھُ اَتھ منٛز یِوان اَسہِ گاندھی جی۔ گاندھی جی کیٛاہ گوٚو تیٚلہِ؟ ہیٚرِ کَنہِ مےٚ قُدرتی لیوٗکھمُت، گاندھی جی گوٚو خاص ناوُت، یعنی یہِ چھُ خاص نفر، تِکیٛازِ یہِ چھُ دُنیاہَن مونمُت اَکھ لیٖڈَر اَکھ، ییٚمۍ زَن یہِ ہِندُستانی آزٲدی خٲطرٕ واریاہ لوٚڑمُت، لہذا چھُنہٕ یہِ عام نفرا کینٛہہ، لہذا گوٚو یہِ خاص ناوُت، یعنی گاندھی جی۔ گاندھی جی گوٚو خاص نفر۔ اَمہِ پَتہٕ کیٛاہ چھُ ٹاٹھیو جِگرو؟ پونٛز۔ پونٛز کیٛاہ گوٚو تیٚلہِ؟ عام۔ یِتھَے پٲٹھۍ چھُ اَمہِ پَتہٕ کِتاب۔ کِتاب تہِ کیٛاہ گٔے؟ عام۔ کِتاب چھُ عام ناوُت۔ یِتھَے پٲٹھۍ چھُ کیٛاہ؟ گُلمرگ۔ گُلمرگ چھِ خاص جاے، یعنی یہِ چھِ سُہ جاے یوٚت لوٗکھ تمنا چھِ کران، أسۍ گژھو اَتھ جایہِ۔ شاباش۔ اَمہِ پَتہٕ کیٛاہ سا چھُ ٹاٹھیو جِگرو؟ قلم۔ قلم کیٛاہ چھُ؟ قلم تہِ گوٚو عام ناوُت، یعنی یہِ چھُنہٕ خاص قلمہ کانٛہہ، خاص قلمہ چھُنہٕ یہِ کانٛہہ۔ اَمہِ پَتہٕ چھُ پیالہٕ۔ تیٚلہِ کیٛاہ گوٚو پیالہٕ؟ پیالہٕ کیٛاہ گوٚو؟ پیالہٕ تہِ ہسا گوٚو کیٛاہ؟ عام۔ اَمہِ پَتہٕ چھُ شیخ محمد عبداللہ۔ شیخ محمد عبداللہ کیٛاہ گوٚو ٹاٹھیو جِگرو؟ شیخ محمد عبداللہ تہِ اوس اکھ کٔشیٖرِ، أمِس ٲسۍ وَنان شیرِ کشمیٖر۔ شیخ محمد عبداللہ، شیخ محمد عبداللہ تہِ چھُ میٛانیو جِگرو کیٛاہ؟ یہِ تہِ کیٛاہ سا چھُ خاص ناوُت، یہِ چھُنہٕ عام شخصا کِہیٖنۍ۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ اَسہِ بیٛاکھ جاناوار۔ جاناوار کیٛاہ گوٚو؟ جاناوار تہِ ہسا گوٚو میٛانیو جِگرو عام جاناوار۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ اَتھ منٛز نوٚٹ۔ نوٚٹ کیٛاہ گوٚو تیٚلہِ؟ نوٚٹ تہِ گوٚو عام ناو۔ یِتھَے پٲٹھۍ چھُ پَتہٕ لٔڑکہٕ۔ لٔڑکہٕ کیٛاہ گوٚو؟ لٔڑکہٕ تہِ گوٚو میٛانیو جِگرو عام ناوُت۔ یہِ چھُنہٕ خاص کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ پیالہٕ۔ پیالہٕ ووٚن مےٚ، پیالہٕ گوٚو عام ناوُت۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ چیٖنی پیالہٕ۔ چیٖنی پیالہٕ چھُ خاص پیالہٕ۔ یہِ چھُنہٕ عام پیالہٕ کینٛہہ۔ اَکھ گوٚو پیالہٕ، پیالہٕ گوٚو عام۔ بیٛاکھ گوٚو ییٚلہِ وۄنۍ وَنو أسۍ چیٖنی پیالہٕ۔ چیٖنی پیالہٕ کیٛاہ گوٚو تیٚلہِ؟ یہِ گوٚو خاص ناوُت۔ ٹاٹھیو جِگرو، یِتھَے پٲٹھۍ أسۍ ہٮ۪کو ؤنِتھ کشمیٖری شال، یا أسۍ وَنو یعنی کٲشُر مٮ۪وٕ، یا أسۍ وَنو ڈِلشَس مٮ۪وٕ، یعنی یُس تۄہہِ باسیو خاص، یُس تۄہہِ باسیو خاص چیٖز، خاص جاے، خاص شخص، یہِ گوٚو خاص کیٛاہ؟ ناوُت، یہِ گوٚو خاص ناوُت۔ یِتھَے پٲٹھۍ باسیو تۄہہِ کانٛہہ عام چیٖز، عام جاے، عام شخص، یہِ گوٚو عام ناوُت۔ ٹاٹھیو جِگرو، یہِ اوس اَسہِ یعنی عام ناوُت تہٕ خاص ناوُت اَتھ مُتعلِق۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، اِنشاء اللہ نٔیِم سوال، یہِ کَرو أسۍ بیٚکِس سبقَس منٛز۔ توٚتام تٔسۍ اِجازت۔